الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس چھُ 8، سبجیکٹ چھُ کشمیری۔ از کیٛاہ چھُ ڈیٹ 10، ٹاپک چھُ نستہِ پھُپھی، کیونکہ نستہِ پھُپھی چھُ یہِ، کیونکہ گۄڈٕنِکِس فیزَس پٮ۪ٹھ پیش۔ چوٗنٛکہِ اَسہِ چھِ أڑہَن پٔرمٕژ، وۄنۍ چھِ أڑہَن بیٚیہِ تہِ۔ وۄنۍ پَرو أسۍ اِنشاء اللہ وٕنکیٚنَس۔ اَسہِ چھُ پوٚرمُت یوٚتَتھ تامَتھ خۄجَن، وارٕ تھٲیزیو یاد ذہنَس منٛز۔ خۄجہِ گونا، خۄجہِ وَنان، گونا ژےٚ کھٔژٕے ژَکھ، وَنان نَبَس۔ گونا ژےٚ کھٔژٕے ژَکھ، نَبَن ووٚننَس، یہِ چھِ ژَکہِ لایقَے، یہِ چھِ ژَکہِ لایقَے۔ ٲخٕر اِنصاف تہِ چھا کانٛہہ کَتھا؟ اِنصاف چھا کانٛہہ چیٖزا؟ نَبَن ووٚنُس خۄجَس۔ خۄجہِ وَنان، گوٚو، وارٕ تھٲیزیو یاد، گوٚو ژےٚ مونُتھ زِ ژےٚ کھٔژٕے ژَکھ۔ گوٚو ژےٚ مونُتھ زِ ژےٚ کھٔژٕے ژَکھ۔ یی وَنان وَنٲنۍ ووٚتھ تھوٚد۔ کُس؟ خۄجہِ۔ ووٚتھ تھوٚد تہٕ ژٔٹٕن نَبَس نَس۔ بِچٲرِس نَبَس روٗز بٕتھِس پٮ۪ٹھ، وارٕ تھٲیزیو خیال، صرف نستہِ پھِپھِج۔ نستہِ پھُپھِج روٗزِس بٕتھِس، یعنی گۄڈَے یوتَن، بقایا یہِ ژھٕنِس ژٔٹِتھ۔ نَبہٕ ووٚتھ وَدان وَدان گوٚو، نَبہٕ ووٚتھ ودان ودان گرٕ۔ حبن ییٚلہِ تسُنٛد یہِ حال، یعنی حب چھُ تس بوے، حبن ییٚلہِ تسُنٛد یہِ حالہِ بد بوٗز، درٛاو خۄجس انتقام ہینہِ۔ خۄجس کوٚرُن نہٕ شکھے زِ شوٹھ چھُ نبس بوے۔ وارٕ تھٲیزیو خیال۔ خۄجن روٚٹ وۄنۍ حبہٕ طلبس پٮ۪ٹھ، طلبس، تہٕ شرط روٗدۍ دۄہس کٲم کٔرِتھ شامس کھٮ۪ن چٮ۪ن تہٕ زالُن اَنُن۔ تھوٚوُن وۄنۍ أمۍ سٕنٛدِس بٲیِس۔ بیٚیہِ اگر، وارٕ تھٲیزیو، بیٚیہِ اگر حبس ژکھ کھسہِ، تس تہِ یی یِتھے پٲٹھۍ نس ژٹٕنۍ۔ سمجھ چھُوا یِوان؟ حبن ووٚن خۄجس، خۄج صٲب، مےٚ حض چھُ پھی رژھا، پھی رژھا اکھ۔ شامن آسے بہٕ کھٮ۪ن چٮ۪ن تہٕ زالُن آنان۔ وارٕ تھٲیزیو خیال۔ مگر اسہِ دۄنوٕنی منٛز ییٚمِس أکِس ژکھ کھسہِ، بہٕ وَنان چھُس أمۍ سُنٛد بوے حبٕے، اسہِ دۄن منٛز، یِمو منٛز أکِس ژکھ کھسہِ، تٔمِس ژٹو نس۔ مےٚ کھسہِ تہٕ مےٚ ژٔٹِو نس، ژےٚ کھسی، وَنان خۄجس، تیٚلہِ ژٹو ژےٚ نس۔ خۄجن مون نہٕ، خۄجہِ ماننووُن گۄڈٕ، مگر ٲخٕر مونُن۔ خۄجن مانیو نہٕ گۄڈٕ کینٛہہ، ٲخٕر مون یہِ سوٗنٛچِتھ زِ بہٕ ژٹہٕ أمِس گۄڈٕنِکے دۄہ نس، مےٚ کیٛاہ نۄقصان چھُ؟ پگاہ ییٚلہِ حبہٕ داند ہٮ۪تھ کھَس تہٕ کُن درٛاو، وارٕ تھٲیزیو خیال۔ خۄجن دوٚپُس، مےٚ چھُ تیٖر زٕ پانٛژھ، یِم تہِ نِکھ اوٗرۍ، یعنی یِم تہِ نِکھ سۭتۍ۔ داند تہِ وایَکھ، تیٖرن دِکھ نظرا نظرا، تیٖرن کُن تھاوَکھ نظر۔ حبن، وارٕ تھٲیزیو خیال، حبن دیُت پھرٛاٹھ پوشُن تہٕ کوٚڈُن تھکھا۔ یعنی مطلب داند وایان وایان چھُ پتہٕ دم ہنا دِوان، تٔتھۍ چھِ وَنان تھکھ۔ پتہٕ گوٚو تہٕ مورُن کٹھ گۄڈٕنٮ۪تھ، یعنی گۄڈٕ مورنَس کٹھ، الہٕ بٲنۍ پھٕٹرٲونَس۔ وارٕ تھٲیزیو۔ کٔرنَس زِنۍ گِڑ تیار۔ الہٕ بٲنۍ پھاٹنٲونَس، زِنۍ گِڑ کٔرنَس تیار۔ تہٕ پانس أکِس منٛز، بانس، نہ پانس نہ، بانس أکِس منٛز تُلُن آبہٕ سیرا تہٕ درٛاو واپس۔ خۄجہِ اوٚن تھا کھٮ۪ن چٮ۪ن تہٕ زالُن؟ خۄجہِ چھُس وَنان، اوٚن تھا کھٮ۪ن چٮ۪ن تہٕ زالُن؟ حبہٕ دِوان جواب، اہن حض، کٹھ اوٚنمَے مٲرِتھ، الہٕ بٲنۍ أنۍمَے پھٕٹرٲوِتھ، آب اوٚنمَے کۄلہِ ہُنٛد۔ خۄجن ووٚنُس داندس تل، وارٕ بوٗزِو، خۄجن ووٚنُس داندس تل، عجیٖب اِنسانا چھُکھ ژٕ۔ ژٕ چھُکھا موہنیوٗ کِنہٕ ژٕ کیٛاہ بلاے چھُکھ؟ بڑٕ عجیٖب موہنیوٗا چھُکھ ژٕ۔ حبہٕ خۄجہِ سٕنٛز یہِ کتھ ژٔٹٕن، گوٚو میٲنِس کارس پٮ۪ٹھ کھٔژٕے ژےٚ ژکھ۔ آز گوٚو یُتُے، بیٚیہِ ہن کرو انشاءاللہ صُبحس۔ کھوٗژ مےٚ لٔجِس۔